باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبریو، چھِ کلاس پٲنٛژمہِ ہُنٛد۔ سون سبجکٹ چھُ وٕنکیٚنَس کٲشُر۔ سبقُک عنوان چھُ شیخ العالم رحمتہ اللہ علیہ۔ یِہوٚے لیسن چھُ اَسہِ پَرُن، یِہوٚے سبق چھُ اَسہِ آز پَرُن، شیخ العالم۔ گوٚبریو، تھٲیِو سا خیال کِتابہِ کُن۔ گُنماتھ، سمژار، مِلژار، ژاٹھ، زیارت، گٹجار۔ کیٛاہ چھِ یہِ؟ گُنماتھ، گُنماتھ، گُنماتھ کیٛاہ سا گوٚو؟ گُنماتھ گوٚو گٮ۪وَن وول۔ شیخ العالم صٲبُن اصلی ناو چھُ نوٗر الدیٖن۔ یُس شیخ العالم صٲب اوس، تٔمِس اوس اصلی ناو نوٗر الدیٖن۔ ٹاٹھہِ یارٕ کِنۍ ٲسِکھ نُندٕ وَنان۔ ٹاٹھہِ یارٕ کِنۍ ٲسۍ وَنان نُندا نُندا۔ یِم زاے کیموا گامَس منٛز۔ یِہُنٛد زٮ۪نہٕ ؤری اوس 779 ہِجری، 1377 عیٖسوی۔ یعنی ییٚلہِ یہِ زاو شیخ العالم، تَمہِ دۄہ اوس ہِجری رٮ۪تُک اوس سُہ 779۔ تہٕ یُس عیٖسوی رٮ۪تھ چھُ آسان، یعنی جنؤری فروری حِسابَس منٛز، سُہ اوس 1377۔ مٲلِس اوسُکھ ناو سالار الدیٖن۔ کیٛاہ اوس مٲلِس ناو گوٚبریو؟ سالار الدیٖن۔ تہٕ ماجہِ اوسُکھ ناو صدر۔ ماجہِ ناو صدری۔ صدر ٲس ماجہِ ناو۔ حضرت شیخ العالمس ٲس لۄکچار پٮ۪ٹھَے کُنِس خۄداے سٕنٛز عبادت کرنٕچ کل۔ واریاہن ؤرین روٗدۍ کیمیا گامس منٛز گۄپھِ منٛز اللہ تعالیٰ سٕنٛدِس عبادتس منٛز مشغوٗل۔ سُہ اوس راتس دۄہس آسان کران عبادت۔ روٗد أکِس اتھ کیموا گامس منٛز، روٗد أکِس جایہِ گۄپھِ منٛز، تتہِ اوس خۄداے سٕنٛز عبادتھا کران۔ گۄپھِ منٛز نیٖرِتھ پھیٖرۍ تِم سٲرسٕے کٔشیٖرِ تہٕ دِتُکھ لوٗکن اِسلامُک، پزرُک، مِلژارُک تہٕ سمژارُک سبق۔ ییٚلہِ أمۍ گۄپھِ منٛز درٛاو، أمِس اوس چِلہٕ اکھ اَکہِ قٕسمُک پنٛنِس مُرشِدیٖنن تھوٚومُت، مُرشِدن تھوٚومُت۔ پتہٕ ییٚلہِ درٛاو تورٕ، پھیوٗر سٲرسٕے کٔشیٖرِ تہٕ دِتُکھ لوٗکن اَمہِ اِسلامٕچ تعلیٖم، پزرٕچ تعلیٖم، ماے محبتٕچ تعلیٖم، مِلژارٕچ تعلیٖم، سمژارٕچ تعلیٖم۔ سٲرٕے وٲنٛس گُزٲرٕکھ سادٕگی سان۔ تِم ٲسۍ سادٕگی سان پَکان، یعنی ٹِپ ٹاپ آیہِ ٲسۍ نہٕ پَکان کِہیٖنۍ، تِکیٛازِ تِم ٲسۍ نا خۄداے سٕنٛدۍ بَنیمٕتۍ، نیک ٲسۍ نا، خۄدا دوس ٲسۍ نا، تَوَے ٲسۍ تِم پَکان سادٕگی سان۔ تِہُنٛد کھٮ۪ن چٮ۪ن، پَلو پوشاک تہٕ لَسُن بَسُن اوس سادٕ۔ حضرت شیخ العالمن کوٚر اِسلٲمی رِشت قٲیِم۔ اِہِنٛدٮ۪ن ژاٹن چھِ رِش وَنان۔ یعنی أمۍ کوٚر اکھ یہِ اِسلٲمی رِشت قٲیِم، یعنی رِش کٔرٕن قٲیِم، یعنی یِہِنٛدٮ۪ن ژاٹن چھِ وَنان رِش۔ کیٛاہ وَنان چھِ؟ رِش۔ یعنی درویش درویش، تِمن ٲسۍ واریاہ ژاٹھ تہٕ مُریٖد۔ کٔشیٖرِ منٛز چھِ واریاہن جاین تِہنٛدٮ۪ن ژاٹن ہٕنٛدِ زیارت تہٕ آستان۔ تِہنٛدٮ۪ن خاص یارن، ژاٹن تہٕ مُریٖدن منٛز چھِ زیادٕ مشہوٗر بابا بام الدیٖن، یعنی بوم ریش، بوم زُو، بابا زین الدیٖن، یعنی زَنہٕ شاہ عیش مقام۔ یہِ تہِ چھِ زَنہٕ شاہ عیش مقام، یہِ تہِ چھِ أمۍ سُنٛد ژاٹھ، أمۍ سُنٛد مُریٖد روٗدمُت، بابا نصر الدیٖن رحمتہ اللہ ژرارِ شریٖف تہٕ بابا تاج الدیٖن ؤترہل۔ یِم تہِ ٲسۍ أمۍ سٕنٛدۍ مُریٖد، ژاٹھ، یعنی أمۍ سٕنٛدۍ شاگرد۔ یِم تہِ بنے پتہٕ درویش۔ تہٕ یِہٕنٛز جاے تہِ چھِ، یعنی بابا بام الدیٖن، بابا زین الدیٖن، زین الدیٖن چھِ زَنہٕ شاہ صٲب، یعنی چھِ عیش مقام، زَنہٕ شاہ صٲب۔ نصر الدیٖن چھِ ژرارِ شریٖفٕکۍ تہٕ بابا تاج الدیٖن چھِ ؤترہل۔ شیخ۔